بي سيج امس متكي يستفر يزغار رب العزت فرماوان واولائك هم المفلحون يمي كياچه يمي شي كاميا يمني كاري ارشول رب كيا عطا انها سبب الفلاح تقوى اختيار كرن چھ سبب نجات واتقوا الله لعلكم تفلحون كوچو رب العزت لعلكم تفلحون عرش وول رب کیا کریو عطا سو کریو کامیابی عطا مگر یل تقوی آسی یل متقی تو پرہیزگار آسک ون تقوی کج فائدہ چھ بے شمار فائدہ چھ یل شخص تقوی اختیار کرے کائنات کس ربس کھوتی گناہو نش پتھ روزی چاہے سُہ انفرادی زندگی منٛز آسہِ چاہے سُہ اجتماعی زندگی منٛز آسہِ عرش وول رۄب کَریس کامیاب و کامران مگر کھوژن وول آسیو سُے ییٚمِس توحید فِکرِ آسہِ توٚرمُت ییٚمِس کاینات کِس رۄب سٕنٛدِس وجوٗدَس متعلق خبر آسہِ کہِ رۄب کُس گوٚو ان اللہ کان علیکم رقیبا رۄب العزت چھُ تۄہہِ وٕچھان سُہ چھُ رقیب یُس غفلتٕچ زندگی آسہِ گُزار آز چھُ وۄنۍ تِم تہِ وۄنۍ چھِنہٕ تِم لوٗکَن تہِ کھوژان کینٛہہ ؤنۍتَن کیٛاہ ؤنۍتَن دَب دیٖتَن حتیٰ کہِ یہِ آسان غلط کٲم کَران یہِ آسان معصیتَس منٛز مُلوَس ییٚمِس کاینات کِس رۄبہٕ سُنٛد خوف آسہِ سُہ کَرِ پنٛنِس تِجارتَس منٛز گڑبڑ نہ تٔمِس چھےٚ پَتہ مےٚ چھُ اَتھ سٲرسٕے کاینات کِس رۄبَس برونٛٹھ کَنۍ جواب مےٚ چھُ عرشہِ وٲلِس رۄبَس دیُن یَتھ تہِ جواب کَتہِ اوٚنُت کَتہِ خرچووُت یُس یہِ بے تقوا زندگی گُزاران چھُ أمِس کُنہِ تہِ مصدر پٮ۪ٹھ ییٖتَن اورٕ یہِ وَٹہِ یہِ کَرِ جمع مومنہٕ سُنٛد کِردار چھُ الگ اَکھ کِردار آسان مُتَّقی سُنٛد کِردار چھُ الگ اَکھ کِردار آسان اَمِکۍ چھِ بے شُمار فٲیدٕ أمِس مومِنَس چھُ یہِ قۄران یلاج آسان أمِس چھِ رۄبہٕ سٕنٛز کِتاب ہدایتُک ذٔریعہٕ بَنان مگر کٔمِس یُس یہِ تقوا شعار نفر چھُ آسان رۄب العزت کَران بیان ذالِکَ الْکِتَابُ لَا رَیْبَ فِیہِ هُدًى لِلْمُتَّقِینَ یہِ کِتاب چھِ مُتَّقِینَن ہِنٛدِ خٲطرٕ ہدایتٕچ کِتاب مُتَّقِین تہٕ پرہیزگار چھِ أمِچ تِلاوت کَران تِمن چھِ یہِ سبب بَنان ہدایتُک ذٔریعہٕ اَتھ رۄب سٕنٛدِس کلامَس منٛز چھُ گۄبیر یہِ ما چھِ کانٛہہ لُط کلام اِنا سَنُلقی عَلَیْکَ قَوْلًا ثَقِیلًا چھُ گوٚب کلام رۄب سُنٛد اَتھ چھُ وَزن اَتھ اللہ تعالیٰ سٕنٛدِس کلامَس یہِ کِتاب چھِ أمِس تقوا شعارَس کیٛاہ بَنان ہدایتُک ذٔریعہٕ اَمی کِتابہِ سۭتۍ چھُ أمِس مومِنَس اللہ تعالیٰ بُلندی عطا کَران یِتھ کٔنۍ رسول اللہ صلی اللہ علیہ وسلم فرمو ان اللہ یرفع بهذا الکتاب اقواما اَمہِ کِتابہِ سۭتۍ چھُ قومَن اللہ تعالیٰ عروج کَران عطا ویضع به آخرین باقیَن لوٗکَن چھُ اَمی سۭتۍ اللہ تعالیٰ پستی منٛز ترٛاوان ییٚلہِ نہٕ قدرے تہِ کَتھ کَرٕ ییٚلہِ نہٕ عرشہِ وٲلِس رۄب سُنٛد خوفٕے اوس ییٚلہِ نہٕ مُتَّقی تہٕ پرہیزگارٕے ٲسۍ گویا یہِ کِتاب یہِ چھُ فٲیدٕ مُتَّقِیَس پرہیزگارَس تٔمۍ سٕنٛدِ خٲطرٕ چھِ رۄب سٕنٛز کِتاب کیٛاہ بَنان یہِ چھِ تٔمۍ سٕنٛدِ خٲطرٕ بَنان ہدایتُک ذٔریعہٕ بیٚیہِ سۭتۍ أمِس مُتَّقِیَس تہٕ پرہیزگارَس رۄب العزت فرماوان وَاُولَٰئِکَ هُمُ الْمُفْلِحُونَ یِمَے کیٛاہ چھِ یِمَے چھِ کامیاب یِمنٕے کَرِ عرشہِ وول رۄب کیٛاہ عطا اَنَّہَا سَبَبُ الْفَلَاح تقوا اختیار کَرُن چھُ سبب نجاتُک وَاتَّقُوا اللَّهَ لَعَلَّكُمْ تُفْلِحُونَ کوٗتِو رۄب العزت لَعَلَّكُمْ تُفْلِحُونَ
عرش وول رب کیاہ کریو عطا سُہ کریو کامیٲبی عطا. مگر ییٚلہِ تقوا آسہِ، ییٚلہِ متقی تہٕ پرہیزگار آسکھ،